دوٗر وٲتِتھ اکھ پہلۍ کوٚٹ کیٛاہ وٕچھان؟ آہا۔ واہ، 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 واہ۔ دوٗر وٲتِتھ، واہ، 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 واہ۔ دوٗر وٲتِتھ اکھ پہلۍ کوٚٹ کیٛاہ وٕچھان؟ گاہ کھِلِس گاہ آسمانس چھا وٕچھان؟ واہ، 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 واہ۔ بس۔ واہ، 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 واہ۔ کیٛاہ بات، دوٗر وٲتِتھ اکھ پہلۍ کوٚٹ کیٛاہ وٕچھان؟ گاہ کھِلِس گاہ آسمانس چھا وٕچھان؟ واہ۔ واہ، واہ، واہ۔ کیا مصرع ہے۔ کیا بات۔ بہت، بہت بہترین۔ زوردار مصرع ہے، زوردار مصرع۔ دوٗر وٲتِتھ اکھ پہلۍ کوٚٹ کیٛاہ وٕچھان؟ گاہ کھِلِس گاہ آسمانس چھا وٕچھان؟ بس یُتُے یوتن بہٕ پرٛژھٕ ہا قٲصدس۔ بس یُتُے یوتن بہٕ پرٛژھٕ ہا قٲصدس۔ وَن تہٕ کانٛہہ میانٮ۪ن وتن اوسا۔ ہاے، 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 ہاے۔ بس یُتُے یوتن بہٕ پرٛژھٕ ہا قٲصدس۔ وَن تہٕ کانٛہہ میانٮ۪ن وتن اوسا۔